کیٛاہ وۄنۍ گوٚو اَصٕل؟ اَصٕل ہے چھے گوٚمُت۔ کر کوٚرُتھ؟ مےٚ کوٚرُے راتھ۔ ہے، بہٕ تہِ ہا گوٚوُس ہے وٕنۍ، لگوو مےٚ شیٚہ پھَشا ویٚہ پھَشا۔ او، تَتہِ چھو کَم بھیٖڑ۔ ہے، مہربٲنی کٔرِتھ مےٚ دِژٕن پونٛسہٕ، میٛانہِ ہا کیٛاہ گوٚو؟ او، یَوَے ترٛٲیِو نا بیٚیہِ 5000۔ اَدٕ رۄپیَس ٲس ژےٚ نِش 45,000۔ 45 منٛز چھُکھ وٕنہِ 15 دِوان۔ 15 دِتہِ، 35 ٲسی۔ اَوا، 45۔ اچھا، حِسابا کٔرِتھ۔ ژوٗنٛٹھیا ووٗنٛٹھیا تہِ چھِ اَصٕل یَتھ، نا؟ کُلوٗ چھا کُنہِ؟ نہ، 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 یہِ ما چھِ ڈیلشنٕے یوت۔ آ۔ وۄنۍ یی زِ کٲلۍ کٮ۪تھ، یَتھ چھَکو دوا چھَکھا اَکھ۔ چھَکو سُہ پانَے وۄنۍ؟ نہ، پانَے یی زِ، یَتھ چھِ یِوان پَنَن أکہِ یہِ دٔدمٕژ، تَوَے تَمہِ کُے دوا۔ بیٚیہِ دَپہٕ ہا کَتھ اَکھ۔ کیٛاہ؟ ہورٕ ما بوٗزُتھ خبرا وبرا کینٛہہ؟ کیٛاہ سا زورٕ ووٚن نہٕ، مےٚ نا بوٗز یہِ، کٲنٛسہِ یِمَن اوس دود۔ دوٚپمَے ہورٕ ما بوٗزُتھ خبرا وبرا کینٛہہ؟ مےٚ نا بوٗز نہٕ کینٛہہ، مےٚ ووٚن 500 گٔے تِہُنٛد گژھنَسٕے۔ 500؟ آ۔ وۄنۍ کٔرۍ زٮ۪کھ فونا وونا۔ کر سا تیٚلہِ۔ ییٚمہِ کَتھ نیرِ بہٕ پھٕٹراوے ترٛکھ۔ تِمَن چھِ تہذیٖب تہِ کِہیٖنۍ۔ ہیلو، السلام علیکم۔ کیٛاہ چھُ، ٹھیٖکھٕے حظ؟ بس۔ کیٛاہ کران؟ بس بِہِتھ أکیٛاہ اوسُس باغس منٛز۔ کورِ بچہِ ٹھیٖکھٕے؟ وۄنۍ کیٛاہ، ہُمِس کیٛاہ کوٚروٕ وۄنۍ؟ خانٛدرُک ڈیٹ اوس مےٚ ووٚنمُت تَوَے۔ تِمو دَپے یِمو ووٚنُکھ خانٛدرُک ڈیٹ تَوَے حظ۔ بہٕ ہٮ۪کہٕ نہٕ وۄنۍ اور یِتھٕے، مےٚ چھِ کٲم، مےٚ چھِ شامَس گژھُن اوٗرۍ۔ شامَس گژھُن ہووُر سالَس۔ اَمے موٗجوٗب۔ اچھا، اچھا۔ گۄڈٕ آو کُسُن ژٕ بیٚہہ تامَتھ۔ بہٕ کَرے پوٗرٕ کھنٛڈ فون، ہاں؟ پَتہٕ أنۍ زِ فون، فون کیٛاہ، ہاں؟ اچھا، بیٚہہ۔ یہِ کُس؟ او، کھجہِ چھُم بِہِتھ ہوٚتھٮ۪ن۔ رُک ژٕ، یہِ رَٹان بہٕ أتھٕے۔ یہِ گژھِ دَپُن، أمِس گژھِ ترٛٹھ وَسٕنۍ، یہِ گژھِ دَپُن، بہٕ وَسہٕ ہا زِندَے قبرِ۔ السلام علیکم۔ السلام۔ وعلیکم السلام۔ کیٛاہ سا، ٹھیٖک چھُکھا؟ آ، تُہۍ کَتہِ چھِو ٹھیٖک؟ آز کِتھ پٲٹھۍ لوگُکھ یَپٲرۍ؟ ہے، بیٚہہ سا، مےٚ سۭتۍ مہ کر کَتھ۔ مےٚ کیٛاہ کھیوٚو یہِ؟ خۄش گٔے تھٲے چَندَس منٛز۔ ژےٚ چھے یاد ژےٚ کیٛاہ وعدٕ اوسُتھ تھوٚمُت مےٚ سۭتۍ کٔرِتھ؟ کُس ہسا وعدٕ؟ ہے، وَل سا یورٕ۔ وَن حظ۔ یہِ گوٚو سُہ واحد شخص، ییٚمۍ آز برونٛٹھ 10 ؤری اوس تھوٚمُت ؤنِتھ مےٚ۔ وعدٕ کٔرِتھ، ژٕ کر ژھۄپ۔ گۄڈٕ ٲسۍ کَتھ بوزان برابر۔ کُس ہسا وعدٕ؟ مےٚ نَے پَیی۔ اے، بوز، وعدٕ کوٚرُن، دوٚپُن، بہٕ دِمنَے ژےٚ پَنُن گوٚبُر۔ دوٚپنَس، بہٕ دِمنَے ژےٚ پَنٕنۍ کورِ ہن، أسۍ کَرو یِکوَٹَے خانٛدر۔ مگر مےٚ کوٚرُن نہٕ کَنَن کینٛہہ۔ اَلَے، مے گوٚو مٔشتٕے۔ ہے، کیٛاہ سا گوٚو مٔشتٕے؟ بیٚہہ ژھۄپ کٔرِتھ۔ ہے، تۄہہِ مےٚ ٲسۍ پونٛسہٕ رٔٹۍ، پونٛسہٕ چھا ہُہ خٲطرٕ؟ بہٕ گاو چھُنہٕ تہٕ تو۔ بیٚیہِ کیٛاہ چھُکھ تَس تَس کران؟ ہے، معٲفی کیٛاہ گٔے؟ بہٕ چھُسے بُتھِ کَنۍ وَنان۔ ہے، بوز سا۔ بہٕ چھُسے بُتھِ کَنۍ وَنان۔ ژَٹ تَتہِ رِشتہٕ۔ اَتھ نے چَلہِ، ژےٚ چھُے نِکاح ژَٹٕنۍ تَتہِ۔ بہٕ مانَے نہٕ۔ ہے، نِکاح حظ گوٚو خانٛدر۔ بہٕ مارَے پانہٕ، بہٕ کھالہٕ پانہٕ مٔرِتھ۔ بہٕ چھُسے بُتھِ کَنۍ وَنان، ژَٹ تَتہِ، کٔرِو فون۔ کَرُن کیٛاہ فون؟ نہ حظ، نہ حظ، حظ گوٚو، أمِس حظ گوٚو یہِ تہٕ۔ یہِ کیٛاہ گوٚو؟ تُہۍ کیٛاہ کَران یہِ؟ ہے، بوز حظ، ژےٚ چھُے باسان بہٕ چھُس کھۄچہِ؟ نہ، بہٕ وَنَے بہٕ ہٮ۪مَتھ ژٕ وٕنیُک تام 10 لَٹہِ مٲلۍ، 10 لَٹہِ ژھٕنَتھ کۄلہِ۔ یہِ کیٛاہ اوقات چھے ژےٚ؟ أمِس چھِ غلطی اَکھ۔ میون کَتھ بوز۔ شراب مہ کھالِو تُہۍ کینٛہہ۔ ژٕ چھُکھ نوکر، بہٕ چھُس نہٕ نوکر۔ بہٕ چھُس نہ، نہ چھُس بہٕ ژےٚ نوکر، نہ چھُس بہٕ أمِس نوکر۔ یہِ ہا چھِ پنٕنۍ دَوا گُتٕلۍ، ہے، یہِ بوز سا برونٛہہ کَنہِ کَتھ۔ مےٚ نہ سا چھے نہٕ یور گوڑان۔ بہٕ چھُسو دۄنوٕنی وَنان، تَتہِ ژٔٹِو۔ بہٕ ہٮ۪مہٕ مٔلۍ پَتھرَس کۄلہِ۔ نیر سا گژھ سا ییٚتہِ۔ ہے، مَہ بہٕ یوٗتاہ۔ بہٕ کیٛازِ ژَٹہٕ کیٛازِ تَتہِ؟ تَتہِ ژَٹ رِشتہٕ وَنان ژےٚ۔ پَتہٕ پَشتاوَکھ لاسٹَس۔ یہِ ژَٹی نہٕ کینٛہہ، نیر۔ نیر، نیر یَپٲرۍ۔ یَپٲرۍ چھے بٔڑ وَتھ، نیر۔ وَل وٕچھو۔ بہٕ وٕچھٕ، ہاں۔ تیٚلہِ چھُکھ نا مۄہنیوٗ، کَر تَتہِ خانٛدرا۔ تُل پَکھ۔ وٕچھو نا۔ فون تھاوٕے تُہُنٛدُے۔ ہیلو، السلام علیکم۔ ہے، مےٚ اوس نفر اکھ آمُت، تَوَے اوس یار۔ ڈیٹٕچ کَتھ ٲس، آ، دَپیو مےٚ ڈیٹٕچ کَتھ تَوَے۔ آ۔ یہِ ڈیٹ کیٛاہ تھاوو؟ وٕچھِو، تُہۍ تھٲیِو، تی کٔرِو۔ بس 14، 15 کَرو۔ میریج چھِ 14 15۔ کَتھ کَرو، کَتھ؟ یہِ گٔے۔ ہیلو۔ مےٚ رٔٹمٕتۍ ستھ ٲٹھ۔ اچھا، اچھا بیٚہہ۔ ترٛٲوتھو؟ تُل تُل وٲتۍ ہے نیرنہِ۔ اے میٛانہِ خۄدایا، اگر مےٚ أمۍ بدنٲمی کٔر، یہِ چھُ یورٕ بوٚڑ نفر۔ یہِ ہیٚیہِ مےٚ 5 لَٹہِ مٔلۍ، 5 لَٹہِ ژھٕنہِ چھٔکِتھ۔ اگر مےٚ أمۍ بدنٲمی کٔر تہٕ بس، بہٕ روزٕ نہٕ کُنہِ بُتھ ہاونَس تہِ کِہیٖنۍ۔ وۄنۍ اَژَے بہٕ اَندَر، وۄنۍ وَنَے بہٕ گوٚبرَس۔ شُکُر خۄدایَس کُن، اَصلِس گَرَس تہِ گوٚو خانٛدَر، کوٗر تہِ چھِ اَصٕل، گیاوُکھ، کامہِ دار کوٗر۔ وَلہٕ یِن وۄنۍ اورٕ ڈیڈی۔ کیٛاہ حظ چھُکھ کَران ہَتو؟ بَس ہو۔ کیٛاہ حظ چھُکھ سونٛچان، کیٛاہ حظ چھُکھ؟ یہِ اوسُس خانٛدرُک سونٛچان، یہِ اوس نہٕ اورٕ کھیوٚمُت بَتہٕ۔ وۄنۍ اوس نہٕ مٲلٕے، تَوَے کھیوٚم نہٕ بَتہٕ۔ پَتہ کیٛاہ اوس یہِ مٲلٕے؟ ژٕ کَتہِ اوسُکھ ٲدۍ پٮ۪ٹھ؟ بہٕ اوسُس ییٚتی بِہِتھ اوسُس سونٛچان۔ ژٕ کیٛازِ چھُکھ پریشان ہیوٗ لَگان؟ ژےٚ وَنَے بہٕ کَتھ اَکھ۔ وَنہٕ۔ عبدالرحمان چھُنہ؟ آ۔ سُہ آو۔ یُس لۄکٹہِ پٮ۪ٹھ اوسُس بہٕ وعدٕ کٔرِتھ۔ نہ کیٛاہ۔ ہتا اَہَن۔ بہٕ ؤنہِ۔ سُہ آو ٲدۍ یوٗرۍ۔ پَتہٕ؟ دوٚپُن، ہے، ژےٚ کیٛاہ اوسُے، ژےٚ لۄکٹہِ پٮ۪ٹھَے اوسُے وعدٕ تھوٚمُت کٔرِتھ، وۄنۍ کیٛاہ کوٚرُتھ آز؟ ژےٚ ما چھے پَے، نیر کر خانٛدر، بہٕ وٕچھِ کِتھ پٲٹھۍ کَرَکھ۔ أتھۍ اوس گُلزار احمد تہِ تَتٮ۪ن۔ بہٕ چھُس دَپان، بہٕ چھُس تَوَے کھیوٚن مےٚ بَتہٕ، مےٚ چھُ سُہ ما وَنہِ وۄنۍ۔ ژٕ کر گُلزار احمدَس فون، بہٕ کَرٕ گُلزار احمدَس فون، بہٕ وَنَس ییٚمہِ ہَمَن ژٕ وَنَکھ یہِ کَتھ۔ وَلہٕ، بہٕ کَرَس پانَے۔ بہٕ کَرَس پانَے تیٚلہِ۔ السلام علیکُم۔ کَتہِ حظ چھُو؟ دوٚپمَے، یُس سا ٲدۍ گٔیو نا بکواس، یِنہٕ وۄنۍ ہُمن وَنکھ۔ اَدٕ سا تُل، اَدٕ سا نیر، نیر، گژھ، گژھ ژٕ ہوٗر۔ اَدٕ سا تُل۔ أمِس چھِ سالَس گژھُن تَوَے۔ یہِ کیٛاہ وَنان؟ دَپان وَل بہٕ وَنَکھ نہٕ۔ او، مےٚ چھُنہٕ بروسہٕ نہٕ وۄنۍ مٔنٛزِم یارٮ۪ن پٮ۪ٹھ۔ آز چھِ یہِ گوٚو زبردست نفر۔ او، ژٕ مہ وَن، یہِ چھُ زبردست، یہِ چھُ ہُتُے چھُ یہِ۔ وۄنۍ کیٛاہ کَرو؟ پریشٲنی گٔے۔ یہِ اکھ حظ چھِ، یہِ اکھ چھِ مےٚ خانٛدر ژھٮ۪نُن۔ خانٛدر حظ ژھٮ۪نہِ نہٕ۔ ژےٚ چھے نا کوٗر پسنٛد؟ تہٕ کیٛاہ چھُکھ ژٕ وَنان، سُہ یِژھِ گرٕچ کوٗر چھِ۔ کر ژٕ ژھۄپہٕ، أسۍ ہا کرو تٔمۍ سٕے سۭتۍ خانٛدر ژےٚ۔ ژےٚ چھیا پَے کیٛاہ؟ أمِس اوسُم لۄکٹہِ پٮ۪ٹھَے واتُن، مےٚ گوٚو نا مٔشتٕے۔ تاوَن پیوٚو نا مَشرفَس۔ أتھۍ چھُ سُہ وَنان کھۄجہِ وۄجہِ یی لَگہِ کینٛہہ۔ اَدٕ کیٛاہ، وۄنۍ گوٚژھ نہٕ کینٛہہ، دوٚپُن بہٕ ہاوَے ژےٚ کیٛاہ بدنٲمی کَرَے بہٕ۔ تَوَے کھیوٚوُے نہٕ مےٚ ٲدۍ بَتہٕ، مےٚ اوس یِہوٚے ٹٮ۪نشَن۔ ژےٚ کٔرٕتھ بٔڑ پرٛابلِم۔ کَرَے بہٕ کٲم ہو، بہٕ نیرَے یِکُن۔ وٕچھے اوکُن حال چال۔ بیٚیہِ گژھَے بہٕ تٔمۍ سٕے، بہٕ دَپَس وۄنۍ گٔے معٲفی، وۄنۍ دیٖزِ معٲفی مےٚ تہٕ پَتہٕ دِمہوس رۄپیہِ۔ دِ رۄپیَس 200، 500 تہٕ نیر تیٚلہِ۔ اچھا تُل بہٕ نیرے۔ نیر۔ تُل تُل لَگہِ۔ تاونَس تہِ لَگے مٲلۍ لۄکٹہِ پٮ۪ٹھَے۔ پانہ، مےٚ چھُ ناو گُل بدنٲمۍ۔ رۄپیَس 30,000 ہیٚتۍ مُسافِر۔ وۄنۍ گڑس بیٚیہِ پونٛسہٕ، لوٚگ نا تاوَن۔ وۄنۍ دِمہٕ بہٕ فِتنہٕ تُلِس۔ رۄپیَس 50,000 بَنن بیٚیہِ۔ پَتہٕ گژھ ہُمِس خۄجَس نِش، وَن خۄجہِ صٲب وَل رۄپیہِ، وۄنۍ بہٕ دِمَے ژےٚ کھاد۔ پَتہٕ پَکھ۔ ہے، دۄہَے چھُ گیٹ تھاوان بنٛد، گرم چھا کَم؟ گرم چھا کَم؟ گرم ہا چھُ گوٚمُت، ژٕ کِتھ کٔنۍ لوٚگُکھ وٕنکٮ۪ن یَپٲرۍ؟ ژےٚ وَنہٕ بہٕ کَتہِ بَجہِ آو مٲلۍ، تٔمِس کیٛاہ چھُ گوٚمُت؟ پَکھ ژٕ۔ کُس؟ ییٚتہِ ہسا، ییٚتھٮ۪ن چھِ اَصٕل ترٛٮ۪ل کوٚرمُت ٹھنٛڈی۔ اگر کَتھ منٛز ژٕ مان تہِ مےٚ بیٚہہِ۔ ہے، وَن سا ژٕ چون۔ دوٚپمَے چون آسہِ ہا اَپُز۔ بہٕ اوسُس یِمَن اَکھ، بہٕ اوسُس پیٖرِ بِہِتھ۔ اچھا، ٹھیٖک۔ تور آو کُس تام خۄجہِ۔ ٹھیٖک۔ دوٚپمَس، ژےٚ دِژٕتھ طلاق، بہٕ مانَے نہٕ۔ کٔمِس دِتۍ طلاق؟ چانہِ کورِ۔ ہے، کیٛاہ سا چھُکھ وَنان؟ اَسہِ اوس راتھٕے پٲٹھۍ نِکاح۔ مےٚ ووٚن ژٕ مارکھٕے۔ ہے، وَن سا ژٕ۔ مےٚ مون سُہ بوے گۄڈٕنٮ۪تھ تہِ آسہِ، بہٕ چھَسے وَنان پنٛنہِ۔ ہے، وۄنۍ وَنکھا کَتھ کِنہٕ نہ؟ دوٚپمَے تَمہِ دۄہ دوٚپُن، یہِ دوٚپُن پانہٕ۔ کٔرِو۔ اچھا۔ پَتہٕ ٲسۍ سیٚدی گژھان کَتھا کَتھا کَران۔ مےٚ باسیٚو بہٕ یِمَے ژےٚ وَنَے بہٕ۔ دوٚپ ژےٚ چھِ کَتھ؟ آ، چھِ کَتھ۔ وَل چاے چٮ۪مو۔ نہ، مےٚ گٔے کیٚنٛہہ۔ نیر سا ژٕ۔ بہٕ آسہٕ وۄنۍ اَمہِ موٗجوٗب۔ ہے، بہٕ ہسا ہاوَے۔ ہے، بہٕ ہا گٔیَس زٔمیٖن۔ محمد ابراہیمس ہے تار بہٕ فِکرِ۔ أمِس چھَنا پَے، أمِس کٔمِس سۭتۍ گٔے جھگڑٕ؟